وانفقوا، ؤتھِو سا نصرت کرو دیٖنِ مظلوٗمس۔ یُس یہِ غریٖب دیٖن چھُ گوٚمُت، اتھ کرو نصرت، اتھ کرو۔ اسلام چھا غریٖب وٕنکیٚنس کِنہٕ أمیٖر چھُ؟ کیٛاہ حض چھُ؟ أمیٖر چھِ حض کِنہٕ غریٖب؟ اتھ غریٖب دیٖنس یُس مدد کرِ، تٔمۍ کٔر مدد رسول رحمت۔ فرموو، میانیو اُمتیو، یِتھ کٔنۍ میٲنِس یتھ زمانس منٛز چھُ یہِ دیٖن غریٖب، لاچار، انجان، اجنبی، یِتھے کٔنۍ گژھِ اتھ بیٚیہِ۔ اتھ آو پرٛژھِ نہٕ کٕہٕنۍ اتھ دیٖنس۔ فرموو، فطوبى للغرباء۔ اتھ دیٖنس یُس نصرت کرِ، حمایت کرِ، لاچٲری منٛز، مظلوٗمیتس منٛز، گژھ تٔمِس اُمتیس کٔرِن رۄب آباد۔ یہِ چھُ کران دُعا محمد رسول۔ جوانا، آز چھِ ضروٗرت، آز چھِ ضروٗرت کہِ ژٕ بنکھ حقیٖقی عاشق، حقیٖقی محب رسول رحمت۔ کمہِ چیٖزٕ خٲطرٕ؟ کہ ہمنشیں مسلم ہوں میں، توحید کا حامل ہوں میں، اس صداقت پر ازل سے شاہد و عادل ہوں میں۔ نبض موجودات میں پیدا حرارت اس سے ہے، نبض موجودات میں پیدا حرارت اس سے ہے، اور مسلم کے تخیل میں جسارت اس سے ہے۔ حق نے عالم اس صداقت کے لیے پیدا کیا، حق نے عالم اس صداقت کے لیے پیدا کیا اور مجھے اس کی حفاظت کے لیے پیدا کیا۔ وقت فرصت ہے کہاں، وقت فرصت ہے کہاں کہ کام ابھی باقی ہے، نور توحید کا اتمام ابھی باقی ہے۔ دُنیاہس منٛز چھِ 5 ارب لُکھ یِم وُنہِ انکار چھِ کران محمد رسول۔ تِمن تام کُس واتناوِ دیٖن؟ اگر رۄب اَسہِ پرٛژھِ، ذاکر نایک اوس اکھ نفر، ساسنٕے منٛز نہٕ صحیح، لچھ مہٕ تھٲیِو، تۄہہِ زن گژھِ نہٕ برداشت لچھن ہُنٛد۔ ساسنٕے منٛز زن أمۍ أنۍ لُکھ اسلامس کُن۔ ژٕ وَن تہٕ ژےٚ اوٚنتھنا اکھا؟ ژٕ وَن تہٕ ژےٚ أنتھنا پنٕنۍ ذات؟ ژٕ وَن تہٕ ژےٚ اوٚنتھنا پنُن عیال اتھ اسلامس کُن؟ ژےٚ توٚگیا کٲنٛسہِ ہٕنٛدِس بٕتھِس پٮ۪ٹھ سۄنت اَنُن؟ ژےٚ توٚگیا کٲنٛسہِ ہٕنٛدِ زندگی منٛز حیا اَنُن؟ ژےٚ توٚگیا کانٛہہ مسجد کُن لاگُن؟ اتھ سوالس کیٛاہ چھُ اَسہِ جواب؟ کِہیٖنۍ۔ اتھ چھُ اللہ تعالیٰ فرماوان، تۄہہِ چھُ لٲزم خسارٕ نِش بچُن۔ ان الانسان لفی خسر۔ زمانہٕ چھُ گواہ یتھ کتھِ، یعنی پریزنٹ، پاسٹ، فیوچر، ماضی، مستقبل، حال، سٲری زمانہٕ چھِ یتھ کتھِ پٮ۪ٹھ گواہ کہِ ان الانسان، سٲری انسان۔ مگر یوٚتتھ تام نہٕ تِم صالح تہٕ مصلح بنن۔ کیٛاہ بنن؟ صالح تہٕ مصلح۔ الا الذین آمنوا وعملوا الصالحات۔ ایمان کِس بُنیادس پٮ۪ٹھ بٔنِو پانہٕ صالح، صالح عمل کرن وٲلۍ، بیٚیہِ بٔنِو مصلح۔ وتواصوا بالحق وتواصوا بالصبر۔ یعنی حقُک پرچار کرن وٲلۍ، صبر و ثباتُک پرچار کرن وٲلۍ بٔنِو، صالح تہِ بٔنِو، مصلح تہِ بٔنِو۔ ییٚلہِ تُہۍ صالح تہٕ مصلح بٔنِو، تیٚلہِ چھُ مُمکِن تۄہہِ جُڑِ رِشتہٕ رسول رحمتس۔ پیغمبر ٲسۍ صالحین، تِم ٲسۍ مصلحین۔ صحابہٕ صٲب ٲسۍ صالحین، تِم ٲسۍ مصلحین۔ یور آے میٖر سید علی ہمدانی، ؤنِو رحمت اللہ۔ کیٛاہ کرنہِ؟ صالح بٔنِتھ ییٚتہِ کیٛاہ کٔرٕکھ کٲم؟ مصلحانہٕ کٲم، دعوت و تبلیغٕچ کٲم۔ سانیو ڈیکو پٮ۪ٹھ تُلُکھ شرکُک بوج، سانیو وجوٗدو پٮ۪ٹھ تُلُکھ کفر و شرکٕچ ضلالت اور اَسہِ دِتُکھ لا الہ۔ أمِس ٲس نہ پَے بہٕ چھُس حسنی تہٕ حسینی، بہٕ چھُس نجیب الطرفین، بہٕ چھُس ماجہِ ہٕنٛدِ طرفہٕ حسنی، مٲلۍ سٕنٛدِ طرفہٕ حسینی، یعنی بہٕ چھُس نجیب الطرفین۔ مگر دوٚپُن، قرآن چھُ میانہِ خٲطرٕ تہِ ونان، ان الانسان لفی خسر۔ لہذا چھُ کٔشیٖرِ یُن اور اتہِ چھُ مصلحانہٕ دعوتٕچ کٲم کرٕنۍ۔ لہذا پیغمبر صٲب فرمان، میٲنِس أکِس أکِس اُمتیَس چھُ میون انصار بنُن۔ فرموو، بلغوا عنی ولو آیہ۔ میانہِ طرفہٕ کٔرۍ زِ تبلیغ، میانہِ طرفہٕ، یعنی پننہِ طرفہٕ نہ کینٛہہ، میانہِ طرفہٕ کٔرۍ زِ تبلیغ، اگر ژےٚ اکی آیتُک علم آسہِ۔ یعنی اکوے آیت تہِ ژےٚ اگر معلوم چھُے، ژےٚ چھُے مدرس بنُن لازم، ژےٚ چھُے معلم بنُن لازم، مگر یاد تھٲیزِ، یہِ کٲم چھُکھ ژٕ کران کٔمۍ سٕنٛدِ طرفہٕ؟ نبی رحمتن ہٕنٛدِ طرفہٕ۔ کٔژ حض رِشتہٕ گٔے؟ ترٛےٚ۔